بٔڑۍ اُستادن چھُ ووٚنمُت، یہِ رب العالمین حسابی۔ ہتا یہِ چھے کتاب، زندگی چھے کتاب۔ اتھ زندگی متعلق گژھی پروردگار سٕنٛدِ دربار سوال جواب۔ ہتا یا چھی واللہ رب سٕنٛز کتاب، اتھ منٛز چھی واریاہ چیپٹر، چیپٹر چھی نماز، چیپٹر چھی زکوٰۃ، چیپٹر چھی روزٕ، چیپٹر چھی حج، چیپٹر چھی حسن اعمال۔ یِم چھِ یِمن منٛز واللہ لیسن، مگر کتاب چھِ زندگی، اتھ زندگی متعلق گژھی سوال در دربار ذات ذوالجلال۔ مگر یہِ چھُے نا بوٚڑ اُستادن ووٚنمُت۔ یِمو ووٚن مےٚ، یہِ کیٛاہ ووٚن؟ اُستاد کُس چھُ؟ جناب محمد صلی اللہ علیہ وسلم۔ رہبر و رہنما نبی زانو، رہبر و رہنما نو، بیٚیہِ ؤنِوس رہبر و رہنما۔ یی ونان در قرآن خدا پاک۔ اللہ صلی اللہ علیک یا وسلم علیک یا۔ پنٕنۍ اُستادن چھِ تعلیٖم تھٲومٕژ دِتھ، دوٚپُن، یتھ زندگی متعلق گژھی سوال، تیٚلہِ چھے نہ وۄنۍ ژےٚ تیٲری کرٕنۍ دُنیاہس اندر تِژھٕے۔ تتھ ما چلی سفٲرِش، تتھ ما چلہِ مولوی صٲبُن سفٲرِش، تتھ ما چلہِ پیٖر صٲبُن سفٲرِش، تتہِ چلہِ سفٲرِش۔ ژٕ چھُکھ سپرنٹنڈنٹ سٕنٛز زال کران۔ اگر ژٕ وۄنۍ پننہِ زندگی موٗجوٗب، پننہِ زندگی متعلق چھُٹکٲرٕ چھُکھ یژھان لبُن پروردگار سٕنٛدِ دربار، تیٚلہِ لاگ پنُن یاران جناب محمد رسول اللہ۔ یہِ رب سٕنٛدِ دربار بکار، دَپس پٲلیٖم سۭتۍ کتھ لوٚگمو، ناکے کوٚٹو حقس نِش پان۔ یہِ رب سٕنٛدِ دربار بکار، یہِ کری پروردگار سٕنٛدِ دربار سُفٲرِش۔ مگر